اللهم صل على محمد وآل محمد۔ پانے خالق شاہ سُنٛد ناو اوس ہٮ۪وان۔ مداح خان بوو شاہ سُنٛد مداح خان۔ صلوات۔ اللهم صل على محمد۔ صلواتھا پٔرِتو صلوات۔ حضرت وضو کٔرِتھ شاہ سُنٛد ہٮ۪وان ناو۔ حضرت وضو کٔرِتھ شاہ سُنٛد ناو اوس ہٮ۪وان، ناو ہٮ۪وان۔ یہِ ؤنۍزیو شاہ سُنٛد بوے زان شاہ سُنٛد صفتا ذاتو صفتا۔ صلوات۔ ونمو شاہ سُنٛد، ونمو شاہ سُنٛد۔ صلوات۔ ونمو شاہ سُنٛد معجزہ، ونمو شاہ سُنٛد معجزہ۔ ونمو بہٕ تۄہہِ نِش، ونمو۔ صلوات۔ ونم سُہ معجزہ۔ معجزہ۔ تۄہہِ نِش ونمو۔ صلوات۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دۄہ اَکہِ اصحاب، دۄہ اَکہِ اصحاب۔ کفنو سٔمِتھ تس صلوات۔ دۄہ اَکہِ اصحاب، دۄہ سٔمِتھ یا شاہ بوٗزتو عرضا، غرض آ سیوٚدُے چھُ غرض۔ معجزہ وٕچھہو تُہُنٛد معجزہ۔ شاہ ذمے اتھ جہاز لنگرے پھل کوک صلوات۔ شاہ ذمے اتھ جہاز پھل کوک یژھ ہے تہٕ گردش گردون بند کرے بہٕ بند کر۔ شاہ زِ محبو دۄہس راتھ راتس دۄہ بہٕ کرٕ۔ صلوات۔ دۄہ اکہِ آے اصحاب جناب امیر المومنین علیہ الصلوۃ والسلامس نِش، یا شاہ، أسۍ وٕچھو معجزہ۔ مگر مشکل کشا امیر المومنین، یس اتھِ سورُے کائناتُک یہِ چھِ، سُہ ہیٚکہِ دۄہس راتھ بنٲیِتھ، راتس دۄہ بنٲیِتھ۔ دپان عرض کوٚرہس، امیر المومنین چھُ دۄہس راتھ، راتس دۄہ اللهم صل على محمد وآل محمد۔ امیر المومنین چھُکھ دپان، بس نہایت مقصد۔ امیر المومنین چھُکھ دپان، اگر بہٕ معجزہ ہاوٕ، تۄہہِ ٹھہریو نہٕ دم۔ مگر کِتھ کٔنۍ ونان؟ صاحبِ کلام، خدا وننس پننہِ رحمت سۭتۍ۔ مرثی چھِ نایاد، مےٚ گژھِ دِنۍ معٲفی حضرت زہرا سٕنٛدِ پاسہٕ۔ یتھ چھِ ایام نزدیٖک، امام موسیٰ کاظم علیہ السلام تہٕ والسلام سٕنٛدۍ۔ انشاءاللہ کَرِ سون یہِ سَوُن پَرُن قبوٗل۔ آمین۔ کِتھ کٔنۍ وَنان امیر المومنین علیہ السلام تہٕ والسلام، کیٛاہ سَوُن؟ اَتھ شہرس چار سو دیوان جار ٲسۍ دِوان۔ نیرِو شہرٕ بے زی حیاتا پرٛتھ زی خلقہ پتہٕ اوس مزارس سپنیو ساتھا۔ دپان امیر المومنین چھِ برونٛہہ برونٛہہ دوان، پتہٕ پتہٕ چھِ خلقہ دوان۔ وٲتۍ أکِس مرگُزارس نِش۔ دپان مرگُزارس نِش ییٚمہِ ساتہٕ وٲتۍ، کیٛاہ کوٚر امیر المومنین علیہ السلام تہٕ والسلامن؟ یدِ قدرتن، صلوات سوزِو امیر المومنین سٕنٛدِ۔ یدِ قدرتن دستِ راست، یدِ قدرتن دستِ راست۔ کوٚرُن دستِ راست۔ یدِ قدرتن دٔچھُن کُن، یدِ قدرتن دٔچھُن کُن، دستِ راست گاو طرفا گاو مُژرنو مزارو مزارو۔ صلوات۔ دپان دٔچھِنۍ اتھٕ جناب امیر المومنین، یہِ کوٚرُن اتھ مرگُزارس کُن، دپان اکھ واہ، اکھ حصہٕ گوٚو یلہٕ۔ دپان اتہِ اوس جنتی جنت۔ یِم اصحاب چھِ وٕچھان، کِتھ کٔنۍ ونان ذٲکر، خاک تمیُک اوس مُشکہٕ بویہِ عنبرے بویہِ۔ صلوات۔ خاک تمیُک اوس مُشکو بویہِ دپان ییٚمہِ ساتہٕ وُچھ یِمو اصحابو، دپان جنت ہوو امیر المومنین علیہ الصلوۃ والسلامن، امہِ منٛز ٲسۍ نیران مُشکہٕ عنبر، بویہِ عنبر۔ دپان یۄس پانٛژن ہٕنٛزن وتن ٲس یہِ بویہِ یِوان، یِم اصحاب چھِ وُچھان۔ دپان نہایت مۄختصر، دپان امہِ پتہٕ کیٛاہ کوٚر امیر المومنین علیہ الصلوۃ والسلامن؟ دپان یانۍ کھووُر دستِ مبارک ہووُن اتھ مرغزارس کُن، دپان بیاکھ حصہ گاو یلہٕ، دپان اتہِ وُچھُن جہنم ژھٹان، جہنمٕچ نارٕ برٛہہ آسمان کھسان۔ دپان یِم اصحاب، یِم چھِ وُچھان امیر المومنین سُنٛد یہِ معجزٕ۔ ییٚمہِ ساتن وُچھُکھ، دپان بُتھِ کِنۍ پیٚیہِ ؤسۍ تہٕ پتھر۔ کِتھ کٔنۍ چھِ ونان امیر المومنینس؟ دوٚپہس، یا شاہ، یا شاہ، مٲرۍ نارٕ کی بُخارن، مٲرۍ نارٕ کی بُخارن۔ یا شاہ، مٲرۍ نارٕ کی بُخارن، مٲرۍ نارٕ کی بُخارن۔ ڈیکَنو آسہِ ژھۄکھ لوگ خدایا، شفیع چھِ یہِ مشکل کشا امیر المومنین، سٲنِس نارس تہِ کٔرۍ زِ گُلزار، سٲنِس نارس کٔرۍ زِ گُلزار، سٲنۍ مشکل کٔرۍ زِ آسان۔ یتھ مجلس منٛز اگر کٲنٛسہِ مشکل چھُ، بہٕ پاسہِ یِہوٚے مشکل کشا امیر المومنین، تِمن مشکلن کٔرۍ زِ آسان۔ خداوندا، شفیع چھِ بیمارِ کربلا، سید الساجدین امام زین العابدین، کُلہِ مریض بیمارن بخش زِ شفا۔ خداوندا، شفیع چھِ سُہ بغدادُک اسیر، سُہ بغدادُک مسافر۔ خداوندا، اسہِ کٔرۍ زِ پرٛٮ۪تھ کٲنٛسہِ حاجات روا، سٲنۍ حاجات کٔرۍ زِ روا۔ دوٚپس، یا شاہ، مٲرۍ نارٕ کی بُخارن، مٲرۍ نارٕ کی اسہِ ژھۄکھ یہِ معجزٕ وٕچھِتھ جناب امیر المومنین چھِ دپان، برداشت گوٚوُکھ نہٕ یہِ نار وٕچھِتھ، یہِ جہنم وٕچھِتھ، دپان بُتھِ کِنۍ پیٚیہِ پتھر۔ دپان، تۄہہِ چھُو ذہن نشین، ییٚمہِ ساتہٕ امیر المومنین کانٛہہ معجزٕ اوس ہاوان، أمِس ٲسۍ ونان، یہِ چھِ نعوذ باللہ، نعوذ باللہ، سحیر یعنی جادوگر چھِ یہِ۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ اَڑیو وٕچھ، یِمو دوٚپ، یہِ چھُ شاید نعوذ باللہ، نعوذ باللہ، یہِ چھُ جادوگر۔ کینٛژھو مون، یہِ چھُ کٲفِر۔ مگر یہِ گوٚو نہٕ برداشت یِمن جہنمین، یِم یِم دوس ٲسۍ، یِم چھِ گُلۍ گنڈان آگس امیر المومنینس۔ انشاءاللہ سٲنِس یتھ نارس تہِ کرِ پگاہ روزِ محشرس منٛز گُلزار۔ آمین، آمین۔ بس نہایت مۄختصر۔ ایام چھِ یتھ یِنہٕ وٲلۍ، کِتھ کٔنۍ اوس سون امام اتھ زندانس منٛز 14 ؤرین، دپان 10 ؤرین منٛز بدلٲوِکھ أمِس 10 قٲد خان۔ اکھ اکھ بٲنٛدۍ اوس پٮ۪وان سٲنِس امامس کڑُن۔ کوئی تا بے وفائی دنیا۔ ہاوان کیٛاہ چھِ۔ کوئی تا بے وفائی کیٛاہ چھِ۔ لیکھان حدیثا محدثا سخت ظلم۔ ہمیشہ دوست خداین چھِ رنج۔ پھیوکھ پرٛتھ ساتہٕ کڑون سکھ یِم زن دوست خدا چھِ آسان، یِمو وُچھ یتھ دُنیاہس منٛز پرٛتھ ساتہٕ مُشکِل۔ یِمو وُچھ نہٕ زانٛہہ تہِ یتھ دُنیاہس منٛز راحت۔ یِم آیہِ رنجوانہٕ دۄہے۔ اما کِتھ کٔنۍ سون امام بغداد، امام موسیٰ کاظم علیہ السلام تہٕ وسلام، آہ محبو، امام موسیٰ کاظم سٕنٛدِ دخلت پاک۔ امام موسیٰ کاظمن، امام موسیٰ کٔرِن ظُلم۔ امام موسیٰ اے کُس امام موسیٰ کاظم، یسُن ماز زنجیرو کھیوٚو۔ آہ مرگو امام موسیٰ۔ امام موسیٰ۔ ژےٚ پروتن کتھ کٲنٛسہِ بوزے نہ آگس۔ اے نرِ تُلُن مےٚ أمِس موسیٰ کاظمس سۭتۍ۔ امام موسیٰ۔ آے، ژےٚ مٔرِتھ تہِ ڈل لگے آگس۔ امام موسیٰ۔ امام موسیٰ۔ امام موسیٰ۔ ژےٚ ہُنٛد کٲنٛسہِ ووٚتُے نا آگس۔ اے، ماس پتہٕ موج حضرت۔ درٛایاو نہٕ بَرٕ زانٛہہ اِمامِ حاکم۔ دَپان بَرٕ درٛاو نہٕ زانٛہہ اِمامِ موسیٰ کاظم۔ کیٛازِ؟ دَپان راتو رات سوٗزُکھ فوج اِمامَس، شاید یہِ ما کَرِ اِمامَتَس دعویٰ۔ دَپان کیٛاہ کوٚر وقتٕکۍ اِمامَن؟ آہ محبوب، رچان گٔژھِتھ روزٕ رچان گٔژھِتھ روزٕ۔ رسوٗلِ خۄداے سٕنٛز قبر رٔٹٕن نالہٕ مَتہِ۔ رٹٕنۍ ژاس پٲٹھۍ۔ دَپان رسوٗلِ خۄداے سٕنٛز قبر رٔٹٕن نالہٕ مَتہِ۔ دوٚپنَس، اے جدا، مےٚ چھِ رٔٹِتھ نِوان۔ مےٚ چھَنہٕ خبر بہٕ کَتھ شہرَس لَگہٕ۔ وُنہِ رایم چٲنۍ زیارت۔ دَپان قبرِ پٮ۪ٹھ تُلُکھ، کرتل ٲسِس مُلوان۔ دَپان جدس رسوٗلِ خۄداے سٕنٛز چھُکھ زیارت کران، وۄنۍ دِوان نہٕ أمۍ سٕنٛز تہِ زیارت کرنہٕ۔ دَپان اوٗنٹس کوٚرُکھ سوار کِتھ کٔنۍ؟ دَپان پُشتہٕ کنہِ آو گنڈنہٕ امام موسیٰ کاظم علیہ السلام۔ دَپان پتہٕ پتہٕ چھِ اتھ اوٗنٹس پکان۔ دَپان راتو رات نیوٗکھ شہرِ بصرس منٛز۔ ظُلُم کۭتیٛاہ کٔرِکھ سٲنِس آغس، کیٛاہ کوٚر؟ دَپان بٲنٛدۍ وان، بٲنٛدۍ وان ٲسۍ پھِروان امام موسیٰ کاظم علیہ السلام والسلام۔ کِتھ کٔنۍ وَنان ذٲکِر، آہ مَر گوٚو، یہِ ؤنِو قبرے۔ رچان کٔڑٕن زِندَے بٲنۍ وان۔ اے، تُلِو نا نَرِ أمِس اِمامَس سۭتۍ۔ کٔڑٕن زِندَے بٲنۍ۔ اوسُس نہٕ تتہِ امام رضا جگرے جاے۔ مرنہٕ وِزِ گژھِ نہٕ آسُن فرزند شانس پٮ۪ٹھ، تِکیازِ مرنٕچ تریش چھِ چاوان اَمہِ ساتہٕ۔ اوسُس نہٕ تتہِ امام رضا جاے۔ بٲنٛدۍ وان، بٲنٛدۍ وان چھِنہ پھیران امام موسیٰ کاظم علیہ السلام۔ دپان ٲسِس قُفل کٔرِتھ برس تھاوان۔ یا امام، وۄنۍ گژھکھ ژٕ قٲد خانٕے کڑُن۔ دپان ٲسِس دۄہے مارنہِ یِوان مظلوٗمس۔ دپان چھِس کر وۄنۍ نیابت امام حسن مجتبیٰ علیہ السلام تہٕ والسلام سٕنٛز۔ دپان ییٚلہِ محال زون ہارون رشیدن امام مارُن، دپان اننووُن زہر، یِمن کھۄرمن منٛز آو بھرنہٕ زہر۔ دپان یہِ اوس نہٕ عام زہر کینٛہہ، دپان اگر یہِ کُنہِ دٔریاوس، کُنہِ سمندرس پیٚیہِ ہا، دپان سُہ گژھِ ہا زہر آب۔ کِتھ کٔنۍ ونان ذٲکِر؟ ناو کھۄرمہٕ کھیوٚوُن تٔمۍ بٔرِتھ۔ کھیوٚوُن بٔرِتھ۔ امام حسنٕنۍ پٲٹھۍ۔ خۄدایا، واسطہٕ چھُ أمۍ سٕے غریٖب سُنٛد۔ توٚتام نیٖزٮ۪ن اَسہِ ییٚمہِ دُنیا، یوٚتام نہٕ أمۍ سٕنٛز زیارت کرناوو۔ آمیٖن، آمیٖن۔ اگر کٲنٛسہِ حاجتہ چھُ، سُہ روزِ اَکہِ لَٹہِ اِستاد۔ امام حسن۔ یہِ چھُ سُہ شہیٖد ییٚمۍ سُنٛد دۄہ اَکہِ لَٹہِ چھُ ؤریَس۔ امام حسنٕنۍ پٲٹھۍ۔ آے سانیو، ژےٚ مرنٕنۍ ترٛیش تہِ دِژھے آگ سانیو، امام حسنٕنۍ پٲٹھۍ۔ مرنہٕ وِزِ گژھِ نہٕ آسُن ضروٗری اولاد۔ شانس پٮ۪ٹھ کیازِ چھِ مرنٕنۍ ترٛیش چٮ۪وان؟ دپان پانے کوٚر کلمہٕ وقتٕکۍ اِمامن۔ کیازِ کانٛہہ اوسُس نہٕ اَمہِ ساتہٕ اَتھ مُسافِری منٛز، اَتھ غریٖبی منٛز، اَتھ بے کسی منٛز۔ کِتھ کٔنۍ پھیوٗر؟ علی محمد، ژٕ روزُکھ نا اَکہِ لَٹہِ اِستاد؟ بیٚیہِ تہِ اگر کٲنٛسہِ حاجت آسہِ، سُہ روزِ ہا اَکہِ لَٹہِ اِستاد أمِس غریٖب سٕنٛدِ ناوٕ۔ کِتھ کٔنۍ پھیوٗر مظلوٗم پانے قبلس کُن؟ آگ سانیو، پانے مرنٕنۍ شاند۔ پانے مرنٕنۍ شاند۔ پانے مرنٕنۍ شاند۔